تہٕ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ فقیٖری تابوُن آفتاب چھُمے، فقیٖری کعبہٕ و محراب چھُمے۔ شٲعرٕ سُنٛدے زیادٕ پسنٛد کران؟ زیادٕ چھِ پننِس فقیٖر سُنٛد کران، چاہے حزیٖن صٲب اوسا یا احد صٲب اوسا، یِہُنٛد اوس اَسہِ زیادٕ پسنٛد۔ احد صٲبِ زرگر ٲسۍ یِم زیادٕ پسنٛد کران۔ واریاہ رُت ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ، خاص طور خاص، یہِ اوس نہٕ یہِ زانان کہِ یہِ چھُ مےٚ بچہٕ، یہِ چھُ مےٚ وۄپر، یہِ چھُ مےٚ ہمساے، یہِ اوس نہٕ أمِس۔ یہِ ترٛایہِ ہِش نظر۔ ییٚمِس یہِ وَنہِ یِہوٚے کَتھ، یہِ زَن نہٕ ییٚمِس وَنہٕ بہٕ اوٚر، تٔمِس وَنہٕ کھوٚر، نہ۔ بیٚیہِ چھُ أمِس سۭتۍ وعدٕ یہِ، یُس محبتہٕ سان، لولہٕ سان یوٚتَن واتہِ، خٲلۍ نیرِ نہٕ کینٛہہ۔ اَسہِ چھِ أمِس زان گٔمٕژ احد صٲبِ زرگرس سۭتۍ۔ بِلکُل۔ کینٛہہ ٹایما گٔژھِتھ، وقت گُزران، پوٚکمُت احد صٲبس۔ یہِ زٕ، اکھ اوس یِوان، بیٛاکھ اوس یِوان تہٕ پکان اوس کاروان، کیٛازِ کہِ خٲلۍ تہِ درٛاو نہٕ کانٛہہ۔ خاص طور کہِ أسۍ وَنو فِلحال پننہِ گرُک، أسۍ چھِ بچہٕ ٲٹھ، اَسہِ چھِ کَتھ مٲلِس سٕنٛز۔ اَمہِ سۭتۍ سۭتۍ چھِ أسۍ وٕنکیٚنَس اَتھ دربارَس سۭتۍ موج تہِ حظ اَصٕل پٲٹھۍ پَکان۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تُہنٛدِس خدمتس منٛز بٹ ساحل، یتھ بزمِ تواریخ پروگرامس اندر تُہُنٛد وژھِ وٲنجہِ استقبال کران۔ تہٕ ناظرین محترم، تۄہہِ پاوو ژٮ۪تس زِ بزمِ تواریخ چھُ سُہ پروگرام یتھ منٛز وادی کٔشیٖرِ ہٕنٛدۍ یِم تہِ سٲنۍ صوفی بُزرگ چھِ، صوفی گُنمات چھِ، یا سٲنۍ ولی کاملین چھِ، تِہنٛز توٲریٖخ، تِہنٛز کرامات تۄہہِ تام واتناونس منٛز بھرپوٗر کوٗشِش کران چھِ۔ تہٕ ناظرین محترم، بطورِ خاص وٕنکیٚس چھِ أسۍ موجوٗد فتح پورہ گاندربل علاقس منٛز، تہٕ ییٚتہِ زن ییٚمہِ گاندربلُک مشہوٗر معروٗف صوٗفی گُنمات، صوٗفی بُزرگ چھُ مسکیٖن عبدالرشیٖد صٲب، یِم زن حال حالٕے پردٕ فرمومُت چھُ ییٚمہِ فٲنی دُنیا منٛز۔ آز زانو أسۍ تِہنٛزٕے کینٛہہ تھوڑا حالاتِ زندگی تہٕ کرو کینٛہہ، وٕنکیٚس چھِ اَسہِ سۭتۍ موجوٗد تِہنٛدۍ فرزند، تہٕ یِمن نِش کرو کینٛہہ زاننٕچ کوٗشِش۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، گۄڈٕنیتھ یژھو أسۍ تُہُنٛد اسمِ شریف زانُن۔ اَسہِ چھُ ناو نذیٖر احمد حظ۔ نذیٖر احمد۔ تہٕ حضرت، تُہۍ ؤنِو حظ، عبدالرشیٖد صٲب رحمتہ اللہ علیہ فتح پورہ گاندربل علاقس سۭتۍ چھِ تعلق تھاوان، تُہۍ چھِو تِہنٛدۍ فرزند۔ تۄہہِ ؤنۍتو کیٛاہ، یِم زن مسکیٖن عبدالرشیٖد صٲب رحمتہ اللہ علیہ کتھ سنس منٛز چھِ پیدٲیش سپٕدمٕتۍ؟ تِہنٛز پیدٲیش 1967 حظ۔ 1967 منٛز تِہنٛز پیدٲیش سپٕدمٕژ۔ تہٕ تَمہِ پتہٕ یۄس زن ابتدٲیی تعلیٖم کتہِ چھِ تِمو حٲصِل کٔرمٕژ؟ تِمو چھُنہٕ پوٚرمُت دُنیٲوی خاص کینٛہہ، تہٕ پتہٕ وقتی طور چھُ یِمن پتہٕ گوٚمُت صوٗفیانس کُن۔ کینٛہہ ٹایم گٔژھِتھ، بہٕ چھُس تِہُنٛد بچپنُک ونان۔ بِلکُل۔ یِمن چھُ تقریٖباً ییٚمۍ سٕنٛد کہِ تٔمۍ سٕنٛدِ کلامو مُطٲبِق، تٔمۍ سٕنٛدِ ونہٕ مُطٲبِق آسہِ یہِ 20 ٹُو 25 وُہُر۔ اَتھ سۭتۍ سۭتۍ آسہِ چھِ أمِس زان گٔمٕژ احد صٲبِ زرگرس سۭتۍ۔ بِلکُل۔ کینٛہہ ٹایما گٔژھِتھ، وقت گُزران، پوٚکمُت احد صٲبس سۭتۍ حظ۔ تَمہِ پتہٕ ییٚلہِ سُہ رحمتِ حق گوٚو ییٚمہِ دُنیا، تہٕ تٔمِس اوس پتہٕ پننہِ جایہِ شیخ حزیٖن صٲب، بِلکُل۔ یعنی کہِ ییٚمِس حزیٖن صٲب چھِ ونان حظ، ٲس تٔمِس سۭتۍ تہِ پتہٕ لاے حظ، یعنی کہِ احد صٲبنہِ ولادتہٕ پتہٕ حظ۔ بِلکُل۔ وقتی طور أمِس سۭتۍ پکان ییٖتِس کالس یہِ حیات اوس، پتہٕ درٛاے تِم ییٚمہِ دُنیا فٲنی منٛز۔ تَمہِ پتہٕ ٲسۍ یِم پانے الف بے کیٛاہ اوسُکھ پنُن حصہٕ، اکھ اوس یِوان، بیٛاکھ اوس یِوان تہٕ پکان اوس کاروان، کیٛازِ کہِ خٲلۍ تہِ درٛاو نہٕ کانٛہہ۔ خاص طور کہِ أسۍ وَنو فِلحال پننہِ گرُک، أسۍ چھِ بچہٕ ٲٹھ، اَسہِ چھِ کَتھ مٲلِس سٕنٛز۔ اَمہِ سۭتۍ سۭتۍ چھِ أسۍ وٕنکیٚنَس اَتھ دربارَس سۭتۍ موج تہِ حظ اَصٕل پٲٹھۍ پَکان۔ تِمن کیٛاہ حظ چھُ اسمِ شریٖف؟ تٔمِس چھُ ناو بخت موج، تٔمِس تہِ پَنٕنۍ کلام ٲسۍ، سۄ لیکھان تہِ وٕنکیٚنَس۔ کُس حظ اوس مُرشِد؟ تٔمِس چھُ اوسمُت حزیٖن، یہِ حظ احد صٲب حظ۔ بِلکُل۔ احد صٲبَس پَتہٕ اوس یِمَن اوس کُنُے اوس یِمَن دُشمنی حظ، دُشمنی بٲژَن حظ۔ یعنی کہِ یِمَن چھُ خانٛدر پَتہٕ سَپدومُت 25 ٹُو، یہِ چھُ یِمَن 30 ؤری چھِ یِمَن خانٛدر سَپدیومُت حظ، میٛانہِ ماجہِ تہٕ أمِس حظ۔ پَتہٕ چھِ یِمَن لایِن روٗزمٕژ کُنی حظ، کیٛازِ یِم چھِنہٕ ڈٔلمٕتۍ لاینہِ پٮ۪ٹھ۔ یُس مٲلۍ میٛٲنۍ اوس چُنمُت رہبر، أتھۍ رہبر لاینہِ پٮ۪ٹھ پٔچ میٛٲنۍ موج تہِ، یُس زَن کہِ وٕنکیٚنَس چھِ حیات پَکان چھِ، تٔمِس چھُ ناو بخت موج حظ۔ ییٚلہِ زَن یِمو پنٛنِس مُرشِدِ پاک سُنٛد، یعنی یِتھ کٔنۍ تۄہہِ ووٚنوٕ، ییٚلہِ زَن عبدالرشیٖد صٲبُن پنٛنِس مُرشِد پاک سُنٛد فیض حٲصِل سپدیو، کیٛاہ تَمہِ پَتہٕ باسیو یِہِنٛدِس برتاوَس منٛز کینٛہہ کٔمی؟ آلریڈی بہٕ گوس أمِس مٔنٛزِم ہیوٗ بَچہٕ حظ۔ أسۍ چھِ پانٛژھ بٲے بارٕنۍ۔ مےٚ زِٹھۍ چھِ زٕ، مےٚ ؤسِتھ چھِ زٕ حظ، تہٕ بیٚنہِ چھِ اَسہِ ترٛےٚ۔ میٲنۍ چھِ پیدٲیِش وٕنکیٚنَس 35 ؤرِش، یعنی کہِ بہٕ اوسُس تِمَن دۄہَن دُنیاہَس چھِنہ یِمَن دۄہَن اَتھ سۭتۍ چھِ۔ ییٚلہِ حظ تُہۍ پنٛنٮ۪ن ہوشَن حواسَن منٛز آوٕ، یِتھ کٔنۍ تُہۍ یاد چھُو۔ تِمَن سُہ ووت اَصٕل پٲٹھۍ تِمَن دۄہَن حظ۔ کَمہِ انداز اوس یِہُنٛد حُسنِ سلوٗک؟ واریاہ بہتر، واریاہ رُت ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ، خاص طور خاص۔ یہِ اوس نہٕ یہِ زانان کہِ یہِ چھُ مےٚ بَچہٕ، یہِ چھُ مےٚ وۄپَر، یہِ چھُ مےٚ ہمساے۔ یہِ اوس نہٕ أمِس۔ یہِ ترٛایہِ ہِش نظر۔ ییٚمِس یہِ وَنہِ یِہوٚے کَتھ، یہِ زَن نہٕ ییٚمِس وَنہٕ بہٕ اورٕ، تٔمِس وَنہٕ کھوٚر نہ۔ بیٚیہِ چھُ أمِس سۭتۍ وعدٕ یہِ، یُس محبتہٕ سان، لولہٕ سان یوٚتَن واتہِ، خٲلۍ نیرِ نہٕ کینٛہہ۔ یُس شعر چھِ باوَتھ کٔرمٕژ، تَمیُک کینٛہہ چھُو تۄہہِ یاد حظ، کانٛہہ کلام، کانٛہہ مِصرٕ؟ نہ۔ سُہ چھا وٕنکٮ۪ن چھا سُہ محفوٗظ آمُت تھاونہٕ؟ آ، أکیٛاہ وٕنکیٚنَس چھُ چلان اَسہِ برابر، برابر۔ بِلکُل حظ۔ تہٕ نیٚبرٕ کَنہِ سُہ تہِ گیٚیہِ وَننہٕ، یہِ وٕنہِ اُستاد تہٕ گُلزار صٲب یا فاروق صٲب، سُہ تہِ یی وَننہٕ اَتھ منٛز۔ بِلکُل حظ۔ اگر أسۍ کَتھ کَرو، یِہٕنٛز کینٛہہ کرامات ہیٚکِو تُہۍ بٲیِتھ؟ بہٕ کیٛاہ کرامات وَنہٕ؟ بہٕ وَنہٕ تۄہہِ یِہِنٛدِ مُتعلِق، یعنی کہِ ییٚمہِ دۄہ یِم درٛاے ییٚمہِ دُنیا منٛز، تَمہِ برونٛہہ زٕ رٮ۪تھ واضح کٔرِتھ بَتہٕ ٲسۍ کھٮ۪وان۔ یہِ چھُ خۄدا صٲبَس سیوٚد، تَتھ چھُ اَصٕل پٲٹھۍ دسترخوان اوس ترٛٲیِتھ اَسہِ، بَتہٕ ٲسۍ کھٮ۪وان۔ بِلکُل۔ ٹوٗپۍ ووجُن، یہِ چھُ کَران خۄدا صٲبَس زارٕ پار، مےٚ تُل سا وحدہ لا شریٖک۔ منٛزٕ گٔے زٕ رٮ۪تھ تہٕ دود نہٕ دگ نہٕ، صرف تَپھ زُکام۔ یہِ چھِ وَنان صرف زٕ رٮ۪تھ برونٛٹھ، زٕ رٮ۪تھ برونٛٹھ اَصٕل پٲٹھۍ ٲسۍ بَتہٕ کھٮ۪وان۔ أسۍ ٲسۍ سٲری فیملی ییٚتٮ۪ن۔ حِساب پَنُن، اَتھ کیٛاہ وَنہٕ بہٕ؟ بِلکُل حظ۔ تہٕ پَتہٕ کیٛاہ ڈیٹ حظ اوس ییٚمہِ ساتہٕ تِم ییٚمہِ دُنیا پردٕ فرموو؟ ییٚمِس کیٛاہ سا اوس 20 جنوری اوترَے ییٚتھۍ منٛز، 20 جنوری 2024۔ بِلکُل۔ یُس یہِ آز چھِ یہِ دۄہ چلان، یہِ اوس آلریڈی أمۍ سٕنٛدِ حیٲتی منٛز أسۍ پَکناوان۔ یہِ ٲسۍ مگر أسۍ کَران صرف نایٹَس، نہ کہِ دۄہَس۔ یَتھ آو روٗبَروٗ، ژےٚ آو خٲبۍ، بیٚکِس آو خٲبۍ، یہِ تھٲیِو سا دۄہَس۔ بِلکُل حضرت، تۄہہِ نِش یژھو نایٹَس بَناوان أسۍ، یَتھ أسۍ تقریٖباً 10-12 ؤری مَناوان۔ بِلکُل، تۄہہِ نِش یژھو زانُن کہِ سُہ یِم کٔمِس شٲعرٕ سُنٛد ٲسۍ زیادٕ پَسنٛد کَران؟ زیادٕ ٲسۍ یِم پنٛنِس فقیٖر سُنٛد کَران، چاہے حٔزیٖن صٲب اوسا یا احد صٲب اوسا، یِہُنٛد اوس اَسہِ زیادٕ پَسنٛد۔ احد صٲبِ زرگر ٲسۍ یِم زیادٕ پَسنٛد کَران۔ کیٛاہ پیغام روزِ نوجوانَن خٲطرٕ؟ وقتاً فوقتاً چھِ أسۍ وٕچھان کہِ سانہِ وادی کٔشیٖرِ اَندَر چھِ تِم تِم بُزرگ تولُد سپدیمٕتۍ یا وٕنکٮ۪س تہِ الحمدللہ موجوٗد سانہِ وادی کٔشیٖرِ اَندَر، یِم زَن یَتھ صوٗفیتَس ہُرٮ۪ر چھِ دۄہ کھۄتہٕ دۄہ دِوان۔ خاص طور پر کیٛاہ چھُ اصلیہ، کیٛاہ چھُ صوٗفیتُک اصلیت، کیٛاہ چھُ صوٗفیتٕچ لُکن تام واتناونٕچ کوٗشِش کران۔ کیٛاہ آز تہِ یِتھ پٲٹھۍ زَن ییٚمہِ ساتہٕ یِم ظٲہری طور دُنیٲوی طور ٲسۍ حیات، ییٚمہِ ساتہٕ یِم یار دوس یِہِنٛدۍ مطلب عقیٖدت مندان یِوان ٲسۍ، ییٚمہِ ساتہٕ یِم ییٚمہِ دُنیا تشریٖف فرموو، کیٛاہ وٕنکٮ۪س تہِ چھا سُہ سلسلہٕ جٲری؟ برابر۔ وٕنکٮ۪س تہِ یِوان یَتھ برابر۔ دربارس پٮ۪ٹھ وٕنکٮ۪س تہِ یِوان؟ اَصٕل پٲٹھۍ۔ بِلکُل۔ تہٕ تۄہہِ نِش یژھو زانُن کہِ کیٛاہ پیغام روزِ تُہُنٛد یہِ عُرسہِ مُبارک مدِ نظر تھٲوِتھ، تہٕ کیٛاہ پیغام اوس خاص طور پر دِوان مسکیٖن عبدالرشیٖد صٲب رحمتہ اللہ؟ تِم چھِ اَکوے پیغام دیُن، محبت۔ محبتَس اوس سُہ سٹارٹ پٮ۪ٹھَے گۄڈٕ، سٹارٹ پٮ۪ٹھَے، نہ کہِ دوٗرِ، نہ کہِ نفرت، پَنُن تہٕ پَرُن۔ یہِ زیُن یِکوَٹہٕ، اَتھ مہٕ تھٲیِو دوٗرِ، محبت بٲگرٲیِو، محبت پوش۔ بِلکُل۔ محبتَس چھُ ہُرٮ۪ر۔ بِلکُل حظ۔ تہٕ اَسہِ چھُ وٕنکیٚنَس تہِ کینٛہہ یور یِوان، کٔمِس کیٛاہ آسہِ حاجت، خۄدا بہتر زانان، أسۍ کیٛاہ ہٮ۪کو ؤنِتھ۔ تِہُنٛد عقیٖدٕ چھُ بنسبتِ خۄدا۔ تہٕ اَسہِ چھُ وٕنکیٚنَس تھوٚومُت اَمہِ خٲطرٕ یِوان اَسہِ ہفتَس منٛز اَکھ دۄہ تھوٚومُت ژٔنٛدٕروار۔ اَسہِ موج چھےٚ تَتھ خٲطرٕ سۄ دِوان اَمہِ خٲطرٕ۔ سُہ اوس اَمہِ برونٛہہ تہِ آلریڈی ٲسۍ یِم بیٚہوان پَتہٕ دُشوَے تَتہِ نَس تہٕ بِلکُل۔ وۄنۍ ییٚلہِ درٛاو سُہ خۄدا صٲبُن چھُ اَسہِ وٕنکیٚنَس مَدر۔ بِلکُل۔ تہٕ یہِ عقیٖدٕ منٛد یِوان ژٔنٛدٕروار آرام سان۔ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ فقیٖری تابوُن آفتاب چھُمے، فقیٖری کعبہٕ و محراب چھُمے۔ تہٕ ناظرین محترم، یُس یہِ شعر چھُ، یہِ چھُ سانہِ وادی کٔشیٖرِ ہُنٛد مشہوٗر معروٗف شخصیت، مشہوٗر معروٗف بُزرگ جناب احد زرگر صٲب رحمتہ اللہ علیہ، مسکیٖن عبدالرشیٖد صٲب رحمتہ اللہ علیہ، یِم زن فتح پورہ گاندربل علاقس سۭتۍ تعلق تھاوان چھِ۔ تہٕ یِمو زن پننہِ زندگی اندر کینٛہہ شٲعری تہِ لیٚچھمٕژ، تہٕ یِم زن اسہِ لرِ چھِو تُہۍ وٕچھان حظ، یِہنٛدِ فرزند، یِمو تِہنٛز حالات زندگی بیان کٔر، تہٕ کِتھ کٔنۍ سپدے تِم پننِس مُرشِدِ پاکس نِش در خدمت تہٕ کوٚرُکھ پنُن فیض حٲصِل۔ تہٕ امہِ علاوٕ یہِ سلسلہٕ برونٛٹھ پکناونس منٛز، زرگر صٲبُن یہِ سلسلہٕ برونٛٹھ پکناونس منٛز کوٚرُکھ اتھ منٛز رول ادا۔ تہٕ ناظرین محترم، وۄنۍ چھُ تۄہہِ سارنٕے دوستن گُزٲرِش یِوان کرنہٕ کہِ ویٖڈیو گژھِ زیادٕ سے زیادٕ لُکن تام واتناونٕچ کوٗشِش کرُن تہٕ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ اگر تُہۍ یہِ ویٖڈیو یوٗٹیوٗبس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سون یوٗٹیوٗب چینل سبسکرایب، تہٕ اگر تُہۍ ویٖڈیو فیس بُکس پٮ۪ٹھ چھِو وٕچھان، فیس بُکس پٮ۪ٹھ کٔرِو مزیٖد فالو تہٕ واتنٲیِو زیادٕ سے زیادٕ لُکن تام، تہٕ تاکہِ سٲنِس یَتھ صوٗفیتس یہِ واتہِ أزکٮ۪ن نوجوانن تام تہٕ لگہِ یَتھ مُختٔلِف انداز پوچھر، تہٕ یہِ کتھ واتہِ ہر أکِس نوجوانس تام۔ تہٕ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ یِتھی انٹرسٹنگ پروگرامس خٲطرٕ۔ اگر تُہۍ تہِ چھِو یژھان کانٛہہ تہِ زیارت، کانٛہہ تہِ بُزرگ، پننٮ۪ن یِم سٲنۍ پروگرام چھِ، بزمِ تواریٖخ چھُ، بزمِ مُلاقات چھُ، اتھ پروگرامس اندر انٕنۍ تہٕ واتناوُن یِہنٛز توٲریٖخ لُکن تام، تہٕ تیٚلہِ کٔرِو سٲنِس یتھ فون نمبراتن سۭتۍ رٲبطہٕ۔ تہٕ اتھ منٛز یُس فون نمبر چھُ 9596154384۔ تہٕ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ تہٕ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ روٗزِو وٕچھان وایس آف صوٗفیزمُک یہِ پلیٹ فارم تہٕ دِیِو اجازت۔ السلام علیکم۔